میون یہِ ماتم کرُن چھُنہٕ وجہ، میون یہِ ماتم کرُن چھُنہٕ فٲیدٕ، میون یہِ ماتم کرُن چھُ میانے خٲطرٕ عذاب بنان۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ سارنٕے عزیٖزن بیٚیہِ اَکہِ لٹہِ سٲنِس یتھ بیٚیہِ أکِس درسس منٛز خوش آمدید۔ أزکِس درسس منٛز کینٛہہ کلام تۄہہِ عزیٖزن ہٕنٛدِس درسس منٛز، اکھ لۄکٕٹ مۄکٕٹ داستان یۄس زن سٲنِس أزکِس معاشرس سۭتۍ، سانٮ۪ن أزکٮ۪ن جوانن سۭتۍ واریاہ زیادٕ ربط تھاوان چھُ۔ انشاءاللہ اُمید کرو کہِ یہِ داستان آسہِ سانہِ خٲطرٕ واریاہ زیادٕ مُفیٖد۔ آرمان آسہِ تۄہہِ ساروِیو ناو بوٗزمُت تقریٖباً۔ آرمان چھِ اکھ جاے، میکسِمم لُکھ چھِ تتہِ کٲفِر بسان۔ اکھ وقت اوس، آرمانس منٛز اوس اکھ جوان، یہِ اوس بٮ۪مار، واریاہ زیادٕ بٮ۪مار اوس، یوٗتاہ بٮ۪مار کہِ أمۍ سٕنٛز بٮ۪مٲرۍ ٲس لا علاج۔ دۄہ کھۄتہٕ دۄہ اوس أمۍ سٕنٛز بٮ۪مارِ گژھان ہُرٮ۪ر، اضافہٕ گژھان، کم اوس نہٕ گژھان، ٹھیٖک اوس نہٕ گژھان۔ یہِ اوسُکھ تھوٚومُت ہسپتالس منٛز، ہسپتالس منٛز اوس أمِس الگ کمرٕ، الگ ڈاکٹر، سورُے اوس معاینہٕ أمِس گژھان الگ۔ وۄنۍ یُتھُے دۄہ کھۄتہٕ دۄہ أمِس اضافہٕ گژھان چھُ، اَکہِ دۄہ آو روزِ تاسوعا، یعنی 9 محرم چھِ، ڈاکٹر آو اَتھ کمرس منٛز، ڈاکٹر اوس مُسلمان۔ ڈاکٹر آو اَتھ کمرس منٛز شرابٕچ بوتل ہٮ۪تھ، آو تہٕ بیوٗٹھ، چھِ شراب چٮ۪وان وغیرہ وغیرہ۔ یہِ نفر ووت أمِس، دوٚپنَس، "مگر ژٕ چھُکھ مُسلمان، ژٕ کیٛازِ شراب چٮ۪وان؟ ژٕ چھُکھ نا اہلِ بیتن ہُنٛد مانن وول، ژٕ کیٛازِ شراب چٮ۪وان؟ آز روزِ تاسوعا چھُ، آز حضرت عباس علیہ السلام سُنٛد دۄہ چھُ، کیٛازِ ژےٚ چھے نا حُرمت حضرت عباس علیہ السلام سٕنٛز کِہیٖنۍ؟ کیٛاہ ژےٚ چھے نا خیال حضرت عباس علیہ السلام سُنٛد کِہیٖنۍ؟ کیٛاہ ژےٚ چھے نا خیال کربلہٕ کٮ۪ن شہیٖدن ہُنٛد کِہیٖنۍ؟" مُسلمان چھُ ڈاکٹر۔ ڈاکٹر چھُس وَنان، "ژےٚ کیٛاہ اَتھ سۭتۍ کٲم؟ شۄنٛگ پانَس، کر پانَس پَنٕنۍ کٲم، ژےٚ کیٛاہ اَتھ سۭتۍ؟ ژٕ چھُکھ بٮ۪مار، ژٕ کر پننہِ بٮ۪مارِ خیال۔" دَپان، یُس یہِ بٮ۪مار اوس، أمۍ لگوو کمل کَلہٕ پیٚٹھۍ، کملہِ تٔلۍ چھُ وَدان، وَدان وَدان کھٔژ أمِس نِندٕر۔ أمۍ وُچھ خوابَس منٛز امام حسین علیہ السلام تہٕ حضرت عباس علیہ السلام۔ حضرت امام حسین علیہ السلام اوس دوٗرے، دوٗرے ترٛوونَس اَسُن، مگر حضرت عباس علیہ السلام آو برٛونٛہہ کُنَتھ۔ یُتھُے حضرت عباس علیہ السلام أمِس برٛونٛہہ کُن ووت، دوٚپنَس، "ژٕ چھُکھ سُہ شخص ییٚمۍ میون دِفاع کوٚر۔" خوابَس منٛز چھُ یہِ نفر سونٛچان کہِ بہٕ چھُس کٲفِر، بہٕ کِتھ کٔنۍ چھُس أمۍ سُنٛد دِفاع کرن وول؟ دَپان چھُس، "ژٕ چھُکھ سُہ شخص ییٚمۍ میٲنِس حریٖمَس نِش، ییٚمۍ میٲنِس اِنکار کرن وٲلِس نِش، ییٚمۍ میٲنِس دُشمنَس نِش، دِقت کٔرۍزیو، دِقت کٔرۍزیو، ییٚمۍ میٲنِس دُشمنَس نِش مےٚ دِفاع کوٚر۔ نیر، بہٕ چھُس یژھان اَتھ دِفاعَس دِمے ژےٚ بہٕ بدلہٕ، یُتھ ژےٚ مےٚ یہِ دِفاع کوٚرُتھ، اَتھ دِفاعَس دِمے ژےٚ بہٕ بدلہٕ۔" دَپان أمۍ حضرت عباس علیہ السلام أمِس فرماوان، "بہٕ چھُس باب الحوائج، نیر ییٚتھۍ ساتَس منٛز چانہِ تمام بٮ۪مارِ، یُس ژےٚ یہِ لا علاج بٮ۪مٲرۍ مَتیمٕژ چھے، ییٚمہِ تَل گٔے ژےٚ شفاعت، ژٕ گژھکھ ٹھیٖک۔" دَپان صُبحٲے ییٚلہِ ووت، أمِس چھُ پَنُن خواب مٔشتھٕے گوٚمُت۔ خواب یُتھُے مٔشِتھ گوٚو، ڈاکٹر آو، ڈاکٹرن ووٚننَس، أمۍ ڈاکٹرن کوٚر معاینہٕ وغیرہ وغیرہ۔ "ژےٚ کیٛاہ، راتھ تامَے ژےٚ اوسُے، راتھ ییٚلہِ مےٚ معاینہٕ کوٚر، ژٕے اوسُکھ بٮ۪مار، ژےٚ ٲسٕے لا علاج بٮ۪مٲرۍ، وٕنکٮ۪س کِتھ کٔنٮ۪تھ ژٕ ٹھیٖک؟" أمِس آو پَنُن خواب یاد۔ دوٚپنَس، "مےٚ دیُت شفا چٲنۍ عباس علیہ السلامن، مےٚ دیُت شفا تُہٕنٛدِ عباس علیہ السلامن، مگر تۄہہِ چھُو نہٕ اَتھِ یِوان کِہیٖنۍ، تۄہہِ چھُو نہٕ فِکِر گژھان کِہیٖنۍ تہِ نہٕ۔" درٛاو یہِ شخص گرٕ۔ یُتھُے گرٕ ووت، گرِ ووٚنُن ماجرٕ، تمام لُکھ اَمہِ آرمانٕکۍ۔ دَپان، یُتھُے أمۍ یِمن لُکن یہِ پنُن ماجرٕ ووٚن، سٲری لُکھ گٔے عباس علیہ السلام سٕنٛدۍ گرٕ وِد۔ اَمہِ پتن چھُ صبح روزِ عاشورہ ییٚلہِ ووت، أمِس چھِ أکِس مجلِس منٛز گژھُن، أکِس مُسلمان مجلِس منٛز گژھُن، أکِس شیعہ مجلِس منٛز گژھُن۔ تمام لُکھ چھِ پیاران، لُکن لٔج نا پتہ أمِس دیُت شفاعت حضرت عباس علیہ السلامن۔ تمام لُکھ چھِ پیاران، یہِ آرمٲنۍ کر یِیہِ، یہِ وَنہِ اَسہِ داستان، یہِ وَنہِ اَسہِ کینٛہہ کَتھ۔ یُتھُے یہِ آرمٲنۍ آو اَتھ مجلِس منٛز، واتٲنی ووٚننکھ، "اے مُسلمانو، تۄہہِ چھُو پتہ، اَسہِ آرمانٮ۪ن، اَسہِ کافرن چھُ واریاہ زیادٕ مُشکِلات، اَسہِ کافرن چھُ واریاہ زیادٕ مُشکِلات درپیش، مگر اَسہِ چھِنہٕ تُہٕنٛدۍ پٲٹھۍ حضرت عباس، اَسہِ چھِنہٕ تُہٕنٛدۍ پٲٹھۍ حضرت امام حسین کِہیٖنۍ تہِ نہٕ، یُس اَسہِ خیال تھایہِ ہے، یُس اَسہِ یِمن مُشکِلاتو منٛز نٮ۪بر کَڑِ ہے۔ مگر مےٚ چھُنہٕ فِکرِ تران، اگر تۄہہِ امام حسین تہِ چھُو، اگر تُہۍ حضرت عباس تہِ چھُو، تُہۍ کیٛازِ چھُو نہٕ تٔمۍ سٕنٛز حُرمت رچھان؟" عزیزانِ ایمان، تُہۍ ٲسِو سونٛچان، ییٚمۍ کیٛازِ وۄنۍ أزِچ یہِ داستان؟ ہے، وٕچھِو، وٕنہِ چھُ امام حسین علیہ السلام سُنٛد چہلِم واتنَے، مگر سٲنۍ جوان کَتھ پتہٕ لٔگۍ؟ زن اوس یِمے 10 دۄہ یِمن 10 دۄہن اوس آسان سارنٕے یَو سٲنۍ، یَو سٲنۍ، یَو سٲنۍ، یَو سٲنۍ۔ بس یِم 10 دۄہ مۄکلے، بیٚیہِ آیہِ پنٕنۍ جوان تٔتھۍ کُنتھ، یوکُن یِم گژھان ٲسۍ۔ بیٚیہِ لٔگۍ سانیو جوانو تِمے کامہِ کرنہِ، یِم تِم کران ٲسۍ۔ بیٚیہِ آیہِ سٲنۍ جوان تٔتھۍ وتہِ منٛز، یتھ منٛز تِم گۄڈٕ ٲسۍ۔ کیٛاہ یِمے 10 دۄہ، یِمے 12 دۄہ، یِمے 20 دۄہ یا یِہوٚے محرمُک رٮ۪تھ اوسا اَسہِ خٲطرٕ، یَتھ منٛز أسۍ امام حسین علیہ السلامَس کُن گژھُن چھِ؟ کیٛاہ یِہوٚے اَکھ رٮ۪تھ اوسا، یَتھ منٛز امام حسین علیہ السلام اَسہِ وٕچھان چھِ؟ بیٚیہِ چھُنہ کٕہٕنۍ رٮ۪تھ، یَتھ منٛز امام حسین اَسہِ وٕچھان چھِ؟ بیٚیہِ چھُنہ کٕہٕنۍ رٮ۪تھ، یَتھ منٛز أسۍ خۄدا وٕچھان چھِ؟ یِہوٚے چھا محرم تہٕ بیٚیہِ گوٚو رمضان اَسہِ، خاص کر چھِ أسۍ رمضانَس تہٕ محرمَس منٛز گژھان یِمَن کُن۔ بیٚیہِ چھُنہٕ اَسہِ کٕہٕنۍ دٔلیٖل چھَنہ؟ تُہۍ وٕچھِو، أکۍ آرمٲنۍ، أکۍ کٲفرَن لوٚب شفاعت حضرت عباس علیہ السلام سٕنٛدِ دروازٕ پٮ۪ٹھ۔ گَرٕ ما گوٚو حضرت عباس علیہ السلامَس؟ کربلا ما گوٚو؟ تور گوٚو نہٕ کینٛہہ، مگر گَرِ لوٚبُن گَرِ شفاعت۔ تُہۍ وٕچھِو، أسۍ چھِنہٕ پنٛنِس پانَس مُسلمان شیعہ ٲسِتھ چھِنہٕ أسۍ ہٮ۪کان کینٛہہ کٔرِتھ۔ شیعہ ٲسِتھ چھِنہٕ أسۍ ہٮ۪کان حضرت عباس علیہ السلامَس برونٛہہ کُن گٔژھِتھ۔ شیعہ ٲسِتھ چھِنہٕ أسۍ ہٮ۪کان امام حسین علیہ السلامَس آلو دِتھ۔ شیعہ ٲسِتھ چھِنہٕ أسۍ ہٮ۪کان حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ شریفَس آلو کٔرِتھ۔ تُہۍ وٕچھِو، تَتَس اوس سُہ شخص، ییٚمۍ شراب سۭتۍ سُہ، ییٚمِس مطلب شراب چیٚیَن تہٕ ہُمۍ کوٚر دِفاع۔ تُہۍ وٕچھِو، آز تہِ چھِ، وۄنۍ زَن چھُنہٕ شراب چٮ۪وان، شرابَس ہِوی چھِ بیٚیہِ کینٛہہ واریاہ گۄناہ یِم گژھان چھِ، بیٚیہِ کینٛہہ واریاہ گۄناہ یِم انجام دِوان چھِ سٲنۍ جوان۔ کیٛاہ اَسہِ پٮ۪ٹھ چھُنہ وٲجِب سپدان، کیٛاہ اَسہِ پٮ۪ٹھ چھُنہ فرض سپدان کہِ یِم جوان رَٹوکھ اَمہِ نِش پَتھ؟ کیٛاہ پَتھ کیٛازِ رَٹوکھ؟ کیٛاہ أمِس جوانَس چھُنہ پانَس سونٛچُن کہِ مےٚ کیٛاہ پَزِ کَرُن؟ دقت کرو عزیزو، فکر کرو۔ مولا حسین علیہ السلام سٕنٛدِس یِمن 13 شبن منٛز کوٚر اَسہِ سٮ۪ٹھاہ ماتم پٔتمٮ۪ن محرمہٕ کٮ۪ن 13 شبن منٛز، مگر اتھ ماتمس چھِ تیٚلہِ بجر، اتھ ماتمس چھِ تیٚلہِ ارزش، اتھ ماتمس چھِ تیٚلہِ وزن، اتھ ماتمس چھِ تیٚلہِ قۭمتھ، ییٚلہِ یہِ ماتم أسۍ ؤری کِس ؤریَس پننِس دِلس منٛز قٲیِم تہٕ دٲیِم تھاوو۔ قٲیِم تہٕ دٲیِم تھاونُک مطلب چھُ یہِ کہِ سۄ وَتھ اپناوٕنۍ، یۄس وَتھ امام حسین علیہ السلامن مےٚ ہٲو۔ اگر نہٕ مےٚ یہِ وَتھ اپنو کِہیٖنۍ، گویا میون یہِ ماتم کرُن چھُنہٕ وجہ، میون یہِ ماتم کرُن چھُنہٕ فٲیدٕ، میون یہِ ماتم کرُن چھُ میانے خٲطرٕ عذاب بن۔ لہذا دقت کرو، یِتھ کٔنۍ أمِس آرمٲنِس، أمِس کٲفرس حضرت عباس علیہ السلام سٕنٛدِ ذٔریعہٕ شفاعت میوٗل، أسۍ تہِ منٛگو خۄدایس، خۄدایا، أسۍ تہِ چھِ واریاہ علیٖل بٮ۪مار۔ اگر کانٛہہ جسمٲنی چھُ، کانٛہہ چھُ روحٲنی، کٲنٛسہِ چھِ جسمس منٛز درد، کٲنٛسہِ چھُ روحس منٛز درد۔ خۄدایا، اَسہِ تہِ کر بپاسے مولا عباس علیہ السلام، حضرت عباس علیہ السلام سٕنٛدِ پاسہٕ، حضرت عباس علیہ السلام سٕنٛدِ پاسہٕ، اَسہِ پٮ۪ٹھ تہِ کر پننہِ نظرِ کرامت، اَسہِ پٮ۪ٹھ تہِ کر مولا عباس علیہ السلام باب الحوائج سُنٛد نظرِ کرامت، تاکہِ سٲنۍ یِم حاجات تہِ چھِ، سون یُس مرض، چاہے جسمٲنی مرض چھِ، چاہے روحٲنی مرض چھِ، یہِ گژھِ اَسہِ نِش دوٗر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.